ٲخٕر امریکہس کیٛاہ دُشمنی چھِ ایرانس سۭتۍ؟ تِم کیٛازِ چھِ بار بار یژھان خٲلی ایرانسٕے سۭتۍ جنگ کرُن؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر أسۍ ایرانس منٛز نظر کرو، انقلاب برونٛٹھ کیٛاہ اوس گژھان، امریکہ یا انگلِس ییٚمہِ ساتہٕ تِم یژھان ٲسۍ، یِم ٲسۍ ایرانس منٛز یِوان، یُس کانٛہہ چیٖز یِمن خۄش کرِ ہا، یِم ٲسۍ تُلان تہٕ نِوان۔ مثلاً کالہٕ آیے، وَلہٕ سا یہِ تیٖل یتنٕچ جاے گٔے مےٚ، تیٖل یُس تہِ اتہِ نیرِ، سُہ گوٚو میون، تۄہہِ دِمو 1%، 2%۔ وۄنۍ بعد از انقلاب ییٚلہِ أسۍ وٕچھان چھِ، بعد از انقلاب آو نہٕ انقلاب خٲلی ایرانسٕے یوتن کِہیٖنۍ تہِ نہٕ، بلکہِ یتھ چیٖزس تہِ آو انقلاب کہِ وۄنۍ اوس نہٕ ہٮ۪کان نہ امریکہ اور دٲخل گٔژھِتھ، نہ اوس ہٮ۪کان اور انگلِس دٲخل گٔژھِتھ کہِ اتہِ تُلو أسۍ کانٛہہ چیٖز تہٕ سُہ نِمو أسۍ پانس سۭتۍ۔ تہٕ انقلاب پتن چھُ ایران کھُلہٕ لفظن منٛز امریکہس نِش بیزٲری کران کہِ امریکہ ہسا چھُ ساروی کھۄتہٕ بوٚڑ دُشمن سون۔ وۄنۍ چھُ ییٚتنَسن طاقتُک کانٛہہ مسلہٕ۔ أکِس طاقتور مُلکس، ییٚمِس سٲری پٔتۍ کِنۍ دُم ہِلاوان چھِ، اگر تٔمِس اکھ مُلک اِنکار کرِ کہِ بہٕ نسا مانتھ نہٕ ژٕ کِہیٖنۍ تہِ نہٕ، تَمہِ علاوٕ دِیَس نہٕ پننِس مُلکس منٛز وٲرِد تہِ گژھنہٕ کِہیٖنۍ تہِ نہٕ، اتنَسن چھِ وۄنۍ ایٖگووَس پٮ۪ٹھ مسلہٕ واتان۔ اتنَسن چھِ وۄنۍ یِمن خٲطرٕ اکٕے وتھ بچان، یِمن کیٛاہ سا چھِ کرُن؟ ایرانس منٛز کران رجیٖم چینج، اتنَسن انان پننِس أمِس شاہس، تٔمِس تھاوان بیٚہنٲیِتھ، یہِ پتہٕ تِمن خۄش کرِ تہِ کران۔ یعنی اکھ وجہ یُس ساروی کھۄتہٕ یہِ چھُ کہِ تِمن چھُنہٕ ایران قبوٗل کران کِہیٖنۍ تہِ نہٕ، تَمہِ موٗجوٗب چھِ یژھان ایرانس منٛز تِم رجیٖم چینج کرٕنۍ۔ وۄنۍ یہِ چھےٚ تۄہہِ تہِ پَے، اَسہِ تہِ پَے تہٕ تِمن تہِ پَے، یہِ چھُ اکھ نامُمکِن چیٖز یُس تِم یژھان چھِ کرُن۔